السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بس ییٚتہِ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پننِس حِفظِ امانس منٛز۔ مَژھِ سیر کھنٛڈ دگنہٕ پتہٕ وٲٹۍ اَسہِ اَتھ رِستہٕ۔ مَژھِ کٕم مسالہٕ چھِ یِوان دگنس دوران ترٛاونہٕ؟ بجہِ ٲلہٕ دانہٕ، زِرۍ رَژھِ ہنا تہٕ رُہن چھِ یِوان ترٛاونہٕ یِمن دگنس دوران۔ اَمہِ علاوٕ اگر نہٕ چرٕب آسہِ، تیٚلہِ چھِ یِوان یِمن بٹر ترٛاونہٕ۔ خاص کر چھِ کۄکر رِستن ترٛاوان بٹر، تہٕ وۄنۍ گوٚو ماز رِستن چھِ دگنس دوران چربی یِوان ترٛاونہٕ۔ وۄنۍ گوٚو اگر نہٕ چرٕب آسہِ ایویلیبل کینٛہہ، تیٚلہِ ہٮ۪کو أسۍ یِمن تہِ بٹر ترٛٲوِتھ۔ وۄنۍ گوٚو چربہٕ سۭتۍ چھِ یِم زیادَے پَہَن سافٹ بَنان تہٕ یِم چھِ ہُنان یِم رِستہٕ۔ وۄنۍ اگر چرٕب تہِ ایویلیبل آسہِ نہٕ تہٕ بٹر تہِ آسہِ نہٕ ایویلیبل کینٛہہ، تیٚلہِ چھِ یِوان یِمن ٹھوٗل ترٛاونہٕ پھٕٹرٲیِتھ تہٕ أتی دگنس دوران، تہٕ أتی چھِ یِوان رِستہٕ وٹنہٕ۔ تہٕ یِمن رِستن کھٲج مےٚ ژھٹھ تہٕ اَمہِ پتہٕ ژھٕنۍ مےٚ یہِ آبہٕ ہن یِمن دٲرِتھ تہٕ وۄنۍ لٲگۍ مےٚ یِم دیٖگچس منٛز دُبارٕ تہٕ یِمن ترٛاوو وۄنۍ مسالہٕ تہِ، بیٚیہِ ترٛاووکھ بدل رس ہن، یا اگر باقی کانٛہہ ماز آسہِ اَسہِ بویِل کوٚرمُت تہٕ مازٕچ رس ہن آسہِ، سُہ تہِ ہٮ۪کوس ترٛٲوِتھ، نتہٕ ہٮ۪کوس ترٛٲوِتھ سادٕ رس ہن، سادٕ آبہٕ ہن۔ ییٚتٮ۪ن ترٛوو مےٚ اَتھ لیٚدٕر، بٲدیانہٕ، بیٚیہِ ترٛٲومَس بَجہِ ٲلہٕ جورا، سبٕز ٲلہٕ جورا، رنٛگہٕ پھٔلۍ ہن، دٔگِتھ ترٛوومَس رُہنہٕ چمچہٕ اکھ۔ بیٚیہِ ترٛووُکھ پننہِ مِزازٕ مُطٲبِق نوٗن، تہٕ دگنس دوران تہِ چھِ یِمن تھوڑا سا نوٗنہٕ رژھ ہن یِوان ترٛاونہٕ۔ حسبِ ضروٗرت لٲج مےٚ یِمن رس ہن تہٕ یِمن رِستن، تہٕ وۄنۍ لاگوکھ یِم دامبرِس پٮ۪ٹھ تہٕ یِمن دِمو پاکھ، تہٕ ییٖتِس کالس یِمن یورٕ لگہِ پاکھ، تہٕ دوٚیمہِ اَندٕ کَرٕ بہٕ فی الحال بَگار تہِ تیار اَتھ خٲطرٕ۔ تایہِ منٛز ترٛٲو مےٚ تیٖل ہن تہٕ تیٖلَس منٛز ترٛٲو مےٚ پرٛانہٕ کُج اَکھ نیُک نیُک کٔرِتھ۔ چوٗنٛکہِ آز چھِ پرٛان آسان ایویلیبل پرٛٮ۪تھ کُنہِ جایہِ، اَسہِ اوس گَرِ تہِ پرٛان تہٕ گَرے أنۍ مےٚ وارِ منٛز یہِ پرٛانہٕ کُج ہن کٔڑِتھ، تہٕ پرٛانہٕ سۭتۍ چھِ روزان سیُن پرٛزٲرٕو۔ اَتھ ترٛوو مےٚ اَتٮ۪تھ مَرژٕوانٛگَن چَمچہٕ تہٕ بیٚیہِ ترٛوومَس زِرِ پھٔلۍ ہنا۔ تہٕ کوٚرُم یہِ بَگار بِلکُل اَصٕل پٲٹھۍ تیار کٔسِتھ۔ اَتھ بَگارَس ترٛٲو مےٚ اَمے رِستہٕ رَسہٕ منٛز رَس ہن تھوڑا تھوڑا، تہٕ اَتھ دِمو کھَلَن کھَلَن تہٕ یہِ کَرون بِلکُل اَصٕل پٲٹھۍ یہِ بَگار ہن تیار۔ تہٕ یہِ بَگار ترٛاوون تیار کَرنہٕ پَتہٕ یِمَن رِستَن منٛز۔ رِستَن ہٕنٛزٕ واریاہ ویٖڈیو چھِ میٛانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ اَپلوڈ کٔرِتھ۔ تَتھ منٛز چھِ مےٚ کۄکَر رِستہٕ بَنٲومٕتۍ، چِکَن رِستہٕ بَنٲومٕتۍ، تہٕ ییٚمِس دِلچسپی آسہِ سُہ ہیٚکہِ تِم ویٖڈیو تہِ وٕچھِتھ۔ تِمَن منٛز چھِ مےٚ ہَنا اِن ڈِٹیل کٔرمٕژ کَتھ۔ یَپٲرۍ کِنۍ گوٚو یہِ بَگار تیار تہٕ یہِ ترٛوو مےٚ یِمَن رِستَن بسم اللہ کٔرِتھ۔ تایہِ ترٛاوو بیٚیہِ رَس کاشوٕ زٕ ژور تہٕ تاکہِ سٲرٕے مسالہٕ ہن گژھِ یِمنٕے رِستَن، تہٕ نَتہٕ چھُ روزان تایہِ لٲرِتھ، اس لیے چھِ اَتھ آب پھیُر گِلناوان۔ ییٚتٮ۪تھ ترٛوو مےٚ اَتھ وۄنۍ میٖٹ مسالہٕ چمچہٕ اَکھ تہٕ اَمہِ پَتہٕ دِموس کھَلَن۔ رِستَن ترٛاوو پاکَس دوران گرٛٮ۪کہِ پٮ۪ٹھ نیُک نیُک کٔرِتھ یہِ گَنٛڈٕ اَکھ، تہٕ اَمہِ سۭتۍ چھِ رِستَن ہُنٛد رَس مۄٹان تہٕ بیٚیہِ چھِ رِستہٕ گژھان واریاہ مَزٕدار۔ تہٕ یہِ گَنٛڈٕ ہَن ترٛٲوِتھ تہِ دِمہٕ بہٕ یِمَن پاکھ تیٖتِس کالَس، ییٖتِس کالَس یِمَن رَس ہَن ژَمہِ تہٕ یِم گژھن بِلکُل اَصٕل پٲٹھۍ تیار۔ تہٕ ٲخرَس پٮ۪ٹھ ترٛوومَس گٮ۪و چمچہٕ اَکھ تہٕ دِموس بیٚیہِ گرٛٮ۪کہٕ زٕ ژور۔ ماشاء اللہ، ماشاء اللہ۔ باقی مسالو علاوٕ چھِ وازوانَس منٛز رُہَن تہٕ یہِ گٮ۪و یِوان خصوٗصاً استعمال کرنہٕ، اَمے سۭتۍ چھُ اَتھ گژھان بَڑٕ سپیشَل تہٕ ڈِفرَنٛٹ ٹیسٹ۔ وازوانٕچ پرٛٮ۪تھ کانٛہہ ریسِپی چھِ شارٹ، وۄنۍ گوٚو رِستَن یا کبابَن چھِ دَگنَس لَگان ہَنا محنت۔ زیادٕ پَہَن چھِ رِستَنٕے لَگان محنت۔ رِستَن ہِنٛز مَژھ گژھِ وارٕ یِنۍ دَگنہٕ، یا اگر أسۍ گۄشتاب آسَن بَناوٕنۍ تہٕ سُہ مَژھ تہِ گژھِ بِلکُل ہُنٕنۍ دَگنَس دوران۔ أتی چھِ سافٹ سافٹ گۄشتاب تہٕ بیٚیہِ رِستہٕ اَتھ بَنان۔ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ أزِچ سٲنۍ ویٖڈیو ٹارِ کھٔژمٕژ، تہٕ ویٖڈیو کٔرِو لایِک تہٕ پننٮ۪ن باقی سٲتھیَن سۭتۍ کٔرِوُن شِیَر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرِو ذایقاز کشمیٖری کِچنَس تِتھَے کٔنۍ لول، یِتھ کٔنۍ بہٕ تُہٕنٛز فرمٲیشہِ پوٗرٕ کٔرِتھ تۄہہِ لول چھَس بَران۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو تہٕ سپیشَل ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔